تۄہہِ چھُو پتہ، آز چھِ اَسہِ پَرُن اتفاق۔ ٹاٹھیو بچو، تۄہہِ گژھیو پتہ آسُن اتفاقُک مطلب کیٛاہ گوٚو۔ اتفاق سۭتی ہٮ۪کو أسۍ کانٛہہ تہِ کٲم کٔرِتھ۔ اتفاق کہِ طاقتہٕ سۭتۍ ہٮ۪کو أسۍ مُشکِل سے مُشکِل کٲم انجام دِتھ۔ تۄہہِ چھُو اَمہِ برونٛہہ تہِ یہِ پوٚرمُت اتفاق، تۄہہِ چھو ماسٹرو تہِ ہیٚچھنٲومٕتۍ اتفاق، اتفاقس مُتعلق کیٛاہ چھُ۔ وۄنۍ چھُ اَسہِ پَرُن آز اَمیُک سبق، یہِ لیسن تندرست۔ گۄڈٕ پَرو بہٕ سبق، پَتہٕ وَنو أسۍ اَمیُک معنی۔ تندرست، جوان، گٹھا، ترکیب، توانا، اتفاق۔ یُس یہِ اتفاق چھُ، اَتھ چھِ 23 پٮ۪ٹھ یہِ تشدیٖد، یُس اَتھ تشدیٖد چھِ، اَتھ چھِ ترٛےٚ دَنٛد، یہِ چھُ پَرُن زیٹھرٲوِتھ، اتفاق۔ ایک شخص کے سات بیٹے تھے، ایک سے بڑھ کر ایک جوان، توانا اور صحت مند۔ یہ ساتواں بھائی آپس میں لڑتے جھگڑتے رہتے تھے۔ وہ شخص اپنے بیٹوں کی لڑائی، ڈانٹ ڈپٹ اور نااتفاقی سے کافی پریشان تھا۔ بیٹوں کو بہت سمجھایا، لیکن بے سود۔ وۄنۍ پَرو أسۍ یوٗتاہ اَسہِ پوٚر، گۄڈٕ وَنو أسۍ ییٖتِس معنی۔ تندرست۔ ٹاٹھیو بچو، ییٚلہِ تُہۍ تندرست چھِو، تیٚلہِ چھِو تُہۍ وٕنکیٚس سبق پَران۔ یُس بہٕ چھُس تۄہہِ سبق پَران، بہٕ تہِ چھُس تندرست، گوٚو یَتھ صحت ٹھیٖک آسہِ۔ جوان گوٚو جوان۔ یُس لٔڑکہٕ آسہِ بوٚڑ، أمِس وَنو، یہِ ہسا چھُ جوان لٔڑکہٕ۔ گٹھا، گٹھا، یُس یہِ لیسن چھُ، یَتھ منٛز چھُ پَنُن مول لٔڑکَن وَنان، تُہۍ نِیِو اَکھ اَکھ لٔکٕر، اَکھ اَکھ، پَتہٕ بَنوو تِم تَتھ گَٹھٕ۔ اگر أسۍ تہِ اَنو ڈَنٛڈٕ کینٛہہ، پانٛژھ شےٚ اَنو، سَتھ اَنو، ژور اَنو، پَتہٕ گنٛڈوکھ تِم، تٔتھۍ وَنو گٹھا۔ ترکیٖب، ترکیٖب گوٚو کانٛہہ نٔو، کانٛہہ ترکیٖب گوٚو، اگر اَسہِ کانٛہہ کٲم آسہِ کَرٕنۍ، اَسہِ چھُ سونٛچُن اَمِچ ترکیٖب۔ اگر اَسہِ مِثال دٔریاوَس آسہِ تَرُن، اَسہِ چھُ سونٛچُن، اَسہِ چھَنہٕ ناو ایٚویلیبٕل کینٛہہ، اَسہِ چھُ وٕچھُن أسۍ کَمہِ جایہِ چھُ کَم، یَتَتھ أسۍ اَمہِ مٔنٛزۍ تَرو، یَتَتھ اَسہِ آب کَمَے پَہنَس باسہِ۔ گوٚو اَسہِ سوٗنٛچ تَتَتھ، یُس اَسہِ، أسۍ کَمہِ جایہِ تَرو، تَتھ وَنو ترکیٖب۔ توانا گوٚو طاقت۔ ییٚلہِ تۄہہِ طاقت چھُو، تیٚلہِ چھُو تُہۍ سبق پَران، تیٚلہِ چھُو تُہۍ پَکان، تیٚلہِ چھُو تُہۍ کھٮ۪وان۔ اتفاق گوٚو اتفاق۔ اگر بٲے زٕ آسَن، ترٛےٚ آسَن، ژور آسَن، اگر تِم گَرَس منٛز تِمَن اتفاق آسہِ، تِم ہٮ۪کَن واریاہ کٲم کٔرِتھ۔ یُس تِم کَٹھے بیٚہن، یُس تِم وۄتھان بیٚہن کَٹھے اَصٕل پٲٹھۍ، تٔتھۍ چھِ وَنان اتفاق۔ ایک شخص کے سات بیٹے تھے۔ دَپان أکِس شخصَس ٲسۍ سَتھ نیٚچی۔ دَپان أکِس شخصَس ٲسۍ سَتھ نیٚچی۔ ایک شخص کے، یہِ چھُ اُردو پٲٹھۍ، ایک شخص کے سات بیٹے تھے۔ أکِس نفرَس ٲسۍ سَتھ نیٚچی۔ ایک سے بڑھ کر ایک جوان۔ دَپان اَکھ أکِس کھۄتہٕ ٲسۍ تِم جوان۔ توانا اور صحت مند۔ اَکھ ٲسۍ تِم طاقتور، بیٚیہِ ٲسۍ صحت مند۔ طاقت اوس، صحت اوسُکھ اَصٕل۔ یہ ساتواں بھائی آپس میں لڑتے جھگڑتے رہتے تھے۔ ٹاٹھیو بچو، یِم أمِس نفرس، أمِس بُڈس، یِم یِم ستھ بچہِ ٲسۍ، یِم ٲسۍ پانہٕ ؤنۍ کران لڑتے، یِم ٲسۍ خٲلی پانہٕ ؤنۍ کران لڑٲے۔ وہ شخص اپنے بیٹوں کی لڑائی، ڈانٹ ڈپٹ۔ دپان یُس یہِ شخص اوس، یَتھ ستھ نیٚچی ٲسۍ، یہِ اوس یِہٕنٛزِ لڑایہِ سۭتۍ، ڈانٹ ڈپٹ، یِم یِم اکھ أکِس پٮ۪ٹھ برسان ٲسۍ، اَمہِ سۭتۍ اوس یہِ اور نا اتفاقی سے کافی پریشان تھا۔ یُس یہِ یِم پانہٕ ؤنۍ لڑٲے ٲسۍ کران، یِہنٛزِ نا اتفاقی سۭتۍ اوس یہِ مول یِہُنٛد واریاہ پریشان۔ بیٹوں کو بہت سمجھا، أمۍ کٔر یِمن بچن واریاہ کوٗشِش سمجھاونٕچ، لیکن بے سود، مگر أمِس آو نہٕ کانٛہہ تہِ فٲیدٕ۔ ٹاٹھیو بچو، تُہۍ پھِرِو وۄنۍ ورق، یہِ اوس صفہٕ نمبر 11۔ وۄنۍ پرو أسۍ صفہٕ نمبر 12۔ صفہٕ نمبر 12 چھُ ایک دن، اتھ تہِ پرو أسۍ گۄڈٕ بیٚیہِ یہِ سبق، پتہٕ ونو معنی۔ ایک دن باپ نے ساتوں بیٹوں کو ایک ایک لکڑی لانے کو کہا۔ سبھی بھائی ایک ایک لکڑی لے آئے۔ باپ نے سبھی لکڑیوں کا ایک گٹھا بنا لیا، پھر بڑے بیٹے کو دیا اور کہا، اس گٹھے کو توڑ دو۔ اس نے بھرپور طاقت لگا کر کوشش کی، لیکن گٹھا توڑ نہ سکا۔ باپ نے یہی گٹھا باری باری ساتوں بیٹوں کو دیا، لیکن ان میں سے کوئی ایک بھی اس گٹھے کو نہ توڑ سکا۔ باپ نے گٹھا کھول کر ایک ایک لکڑی ایک ایک بیٹے کو دی اور بیٹوں نے آسانی کے ساتھ اپنی لکڑی کو توڑ ڈالا۔ یہ ترکیب بیٹوں کی سمجھ میں نہ آئی، وہ حیران ہونے لگے۔ وۄنۍ وَنو أسۍ ٹاٹھیو بَچو اَتھ بیٚیہِ معنی۔ ایک دن باپ نے ساتوں بیٹوں کو ایک ایک لکڑی لانے کو کہا۔ ٹاٹھیو بَچو، اَکھ دۄہ گوٚو، أمۍ مٲلۍ، یَس تِم سَتھ نیٚچی ٲسۍ، أمۍ ووٚن سارنٕے سَتَن بَچَن، اَکھ اَکھ لٔکرِ ٹُکرٕ أنِو، اَکھ اَکھ ڈَنٛڈٕ أنِو تُہۍ، اَکھ اَکھ لٔکٕر أنِو تُہۍ۔ سبھی بھائی ایک ایک لکڑی لے آئے۔ سٲری بٲے گٔے، یِمو اوٚنُکھ اَکھ اَکھ لٔکرِ ٹُکرٕ، اَکھ اَکھ ڈَنٛڈٕ اوٚنُکھ، مان ژٕ۔ باپ نے سبھی لکڑیوں کا ایک گٹھا بنا لیا۔ یِم پرٛٮ۪تھ کٲنٛسہِ أنۍ اَکھ اَکھ پَنٕنۍ لوٗر، اَکھ اَکھ ڈَنٛڈٕ۔ أمۍ مٲلۍ اوٚن، بَنوو اَتھ اَکھ گٹھا۔ تۄہہِ پوٚروٕ اَتھ لیسنہِ منٛز اوس اَکھ لفظ گٹھا، اوو تۄہہِ بیٚیہِ سَمٕجھ؟ أمۍ بَنوو اَکھ گٹھٕ اَتھ۔ پھر بڑے بیٹے کو دیا۔ ییٚلہِ أمۍ مٲلۍ اَتھ گٹھٕ بَنوو، بنٛد کوٚرُن، أمۍ دیُت یہِ پنٛنِس زِٹھِس نیٚچوِس۔ کیٛاہ دیُتُن؟ زِٹھِس نیٚچوِس۔ ٹاٹھے، یہِ گژھِ یاد تھاوُن۔ اور کہا، پَتہٕ ووٚننَس، ییٚلہِ أمۍ مٲلۍ پنٛنِس بٔڑِس نیٚچوِس اَتھِ یہِ ڈَنٛڈٕ، یہِ گٹھٕ دیُت تہٕ پَتہٕ ووٚننَس کہ اس گٹھے کو توڑ دو۔ أمۍ اوس بَنومُت اَکھ گِنٛڈ اَکھ، أمۍ ٲس بَنٲومٕژ اَکھ گِنٛڈ اَکھ، أمۍ اوس گٹھٕ بَنومُت، أمۍ دوٚپ أمِس بَچَس، نوٚم سٲری یہِ پھُٹراو ژٕ۔ اس نے بھرپور طاقت لگا کر کوشش کی۔ یُس یہِ بوٚڑ نیٚچوٗ اوس، یوٗتاہ تہِ أمِس پَنُن طاقت کوٚر أمۍ صرف، وَنُن گوٚو خرٕچ کوٚر أمۍ، أمۍ کَرے واریاہ کوٗشِش، لیکن گٹھا توڑ نہ سا، مگر أمۍ ہیوٚک نہٕ یِم ڈَنٛڈٕ سَتھ اَکی ساتہٕ پھٕٹرٲوِتھ کینٛہہ۔ باپ نے یہی گٹھا باری باری ساتوں بیٹوں کو دیا۔ أمۍ مٲلۍ دیُت، یِم أمِس پَنٕنۍ سَتھ نیٚچوۍ ٲسۍ، أمۍ دیُت یِمَن سارنٕے اَتھ اَکہِ اَکہِ یہِ گٹھ، دوٚپنَکھ، یہِ پھٕٹرٲیِو۔ لیکن ان میں سے کوئی ایک بھی اس گٹھے کو نہ توڑ سکا۔ مگر ٹاٹھیو بَچو، تۄہہِ اوو یہِ سَمٕجھ، کٲنٛسے تہِ ہیوٚک نہٕ یہِ گٹھٕ پھٕٹرٲیِتھ۔ یہِ اوس گٹھا کَٹھے بَنٲیِتھ سَتَن لورٮ۪ن ہُنٛد، یہِ اوس اَکی ساتہٕ پھٕٹراوُن، یہِ ہیوٚک نہٕ کٲنٛسہِ تہِ پھٕٹرٲیِتھ۔ باپ نے گٹھا کھول کر ایک ایک لکڑی ایک ایک بیٹے کو دی۔ پَتہٕ کٔر پَنٕنۍ مٲلۍ کٲم، یہِ گٹھٕ کھوٗل أمۍ۔ یِتھ پٲٹھۍ ساروِیو نیٚچویو اوس اَکھ اَکھ لوٗر أنمٕژ، اَکھ اَکھ ڈَنٛڈٕ اوٚنمُت، أمۍ دِژ بیٚیہِ سارنٕے اَتھِ الگ الگ اَکھ اَکھ لٔکٕر۔ اور بیٹوں نے آسانی کے ساتھ اپنے لکڑی کو توڑ ڈالا۔ ییٚلہِ أمۍ یِمَن اَتھِ دیُت، پَتہٕ پھُٹرٲو یہِ پَنٕنۍ پَنٕنۍ اَکھ اَکھ لٔکٕر یِم أنمٕژ ٲس، ساروِیو پھُٹرٲو یہِ آسٲنی سان۔ یہ ترکیب بیٹوں کی سمجھ میں نہ آئی۔ یہِ شُرٮ۪ن آیہِ نہٕ یہِ سمجھ اوٚتام، یہِ کیٛاہ، أمۍ کیٛاہ ووٚن، أمۍ کٔرۍ أسۍ حٲران، یہِ کیٛاہ چھُ کَران؟ وہ حیران ہونے لگے، تِم گٔے حٲران۔ گوٚو تۄہہِ اوٚتام سمجھ، تۄہہِ اوٚتام سمجھ کہِ مٲلۍ اَننٲے یِم لٔڑکہٕ اَکھ اَکھ لوٗر، پَتہٕ بَنووُن اَتھ اَکھ گَٹھٕ۔ ییٚلہِ گَٹھٕ بَنووُن، پَتہٕ دیُتُن پنٛنِس بٔڑِس نیٚچوِس اَتھِ، دوٚپنَس، یہِ گَٹھٕ، گۄڈٕ گوٚنٛڈُن یہِ گَٹھٕ، پَتہٕ دوٚپنَس بٔڑِس نیٚچوِس، دوٚپُن، یہِ پھٕٹراو۔ بٔڑۍ نیٚچوۍ ہیوٚک نہٕ یہِ پھٕٹرٲیِتھ کینٛہہ۔ پَتہٕ کوٚر أمۍ یہِ گَٹھٕ بیٚیہِ الگ الگ۔ ییٚلہِ أمۍ یہِ الگ الگ کوٚر، پَتہٕ دیُتُن بیٚیہِ سارنٕے اَتھِ۔ دوٚپنَس، رٔٹِو سا پَنٕنۍ پَنٕنۍ لوٗر، یہِ پھٕٹرٲیِو۔ تِمو پھٕٹرٲو یہِ پَنٕنۍ پَنٕنۍ لوٗر آسٲنی سان۔ پَتہٕ گٔے یِم بَچہِ گٔے حٲران، دوٚپُکھ، اَسہِ کیٛاہ یہِ مول اَسہِ سَمجھاوان چھُ تہٕ أمۍ سُنٛد مطلب کیٛاہ چھُ؟